BMS کرٛالپورِ پٮ۪ٹھ أزیُک سبق ہٮ۪تھ حٲضِر۔ بچو، کلاس چھُ 8th، subject چھُ کشمیٖری۔ تہٕ أزیُک ٹاپک چھُ مےٚ مانسر لیسنہِ ہُنٛد ایگزرسائز، یُس ییٚمیُک پورشن گرامرس سۭتۍ تعلق تھاوان چھُ، سُہ چھُ مےٚ أزیُک ٹاپک، یعنی باوُت۔ باوُت کتھ چھِ ونان؟ بچو، تۄہہِ آسہِ پٔتمِس لیسنس منٛز پرنومُت چھُ مےٚ ناوُت کتھ چھِ ونان تہٕ اشارٕ ناوُت کیٛاہ گوٚو۔ تتھ منٛز ووٚن مےٚ تۄہہِ زِ ناوُت گوٚو سُہ لفظ یُس ناو آسہِ اِنسان سُنٛد، جاناوار سُنٛد، جانور سُنٛد، کُنہِ جایہِ ہُنٛد یا کُنہِ چیٖزُک۔ تہٕ تۄہہِ چھُ یہِ اُردوَس منٛز تہِ پوٚرمُت۔ اُردوَس منٛز مےٚ وَنیٛاو اوترٕ تہِ، اُردوَس منٛز تۄہہِ پوٚرمُت، اسم کَتھ چھِ وَنان، یعنی اسم کیٛاہ گوٚو؟ یعنی اسم گوٚو کُنہِ چیٖزُک، کُنہِ جایہِ ہُنٛد، کٲنٛسہِ اِنسان سُنٛد ناو۔ یعنی ناو، کانٛہہ تہِ ناو، کانٛہہ تہِ چیٖز یُس دُنیاہَس منٛز آسہِ، چاہے اَسہِ وُچھمُت آسہِ، چاہے اَسہِ وُچھمُت آسہِ نہٕ، چاہے أسۍ تَتھ مُتعلِق سوٗنٛچِتھ ہٮ۪کو، چاہے نہٕ سوٗنٛچِتھ ہٮ۪کو، تَتھ چھِ أسۍ وَنان اسم، یعنی ناوُت۔ تہٕ انگریزیَس منٛز تہِ چھُ تۄہہِ پوٚرمُت، ناوُن کَتھ چھِ وَنان؟ یعنی ناوُن گوٚو name of a person, place or a thing، یعنی noun is a name word۔ یِتھَے پٲٹھۍ پرنوو اَسہِ اوترٕ اِشارٕ ناوُت کَتھ چھِ وَنان۔ اِشارٕ ناوُت گوٚو یَتھ أسۍ انگریزیَس منٛز وَنان چھِ پروناوُن۔ پروناوُن، یعنی اُردوَس منٛز وَنان چھِ ضمیٖر۔ یعنی یُس ناو وَتہِ بدلہٕ یُس لفظ استعمال گژھِ، ناونہٕ بدلہٕ یُس لفظ استعمال گژھِ انگریزیَس منٛز، تَتھ چھِ أسۍ وَنان پروناوُن۔ تہٕ اُردو پٲٹھۍ چھِ وَنان ضمیٖر، تہٕ کٲشرَس منٛز وَنان چھِس اِشارٕ ناوُت۔ مثالہِ، غلام رسوٗل چھُ بَتہٕ کھٮ۪وان۔ یَتھ جُملَس منٛز چھُ غلام رسوٗل تہٕ بَتہٕ ناوٕتۍ۔ بیٛاکھ جُملہٕ، اشرف چھُنہٕ آز سکوٗل آمُت۔ یَتھ جُملَس منٛز چھُ اشرف تہٕ سکوٗل، یِم چھِ ناوٕتۍ۔ یعنی یِم چھِ کینٛہہ چیٖزَن ہٕنٛدۍ ناو، یا کٲنٛسہِ اِنسان سُنٛد ناو، یا کٲنٛسہِ شخص سُنٛد ناو اَتھ منٛز۔ آز پَرو أسۍ باوُت کَتھ چھِ وَنان یا باوُت کیٛاہ گوٚو۔ ٹاٹھیو بچو، باوُت گوٚو سُہ لفظ یُس ناوتِکۍ یا اِشارٕ ناوتِکۍ صفت بیان کرِ۔ تۄہہِ آسہِ یاد، یا تۄہہِ چھُ اُردوَس منٛز پوٚرمُت، صفت کَتھ چھِ وَنان؟ صفت گوٚو سُہ لفظ یُس ناوتیُک کردار، ناوتیُک خٲصیت بیان کرِ۔ یِتھ پٲٹھۍ مثال بہٕ سمجھاو، جوان لڑکہٕ۔ لڑکہٕ چھُ، مگر چھُ جوان۔ یِتھے پٲٹھۍ چھُ تیز چاقو۔ چاقو ہے مگر تیز ہے۔ چاقو چھُ اسم تہٕ تیز چھُ صفت۔ یِتھے پٲٹھۍ چھُ خوٗبصوٗرت لڑکی یا لڑکا۔ لڑکا چھُ اسم تہٕ خوٗبصوٗرت چھُ صفت۔ تہٕ انگریزیس منٛز تہِ چھُ تۄہہِ پوٚرمُت۔ انگریزیس منٛز چھُ تۄہہِ پوٚرمُت ایڈجیکٹِو کیٛاہ گوٚو؟ یعنی ایڈجیکٹِو کَتھ چھِ وَنان؟ ایڈجیکٹِو گوٚو یُس ناونُک صفت بیان کرِ۔ مثالے، گُڈ باے۔ باے چھُ ناوُن، مگر گُڈ چھُ اَمِچ خٲصیت بیان کران، اَمِچ صفت بیان کران۔ تہٕ وَنان چھِ أسۍ گُڈ باے۔ گُڈ چھُ ایڈجیکٹِو۔ یِتھے پٲٹھۍ چھِ أسۍ وَنان کلیور کرو۔ کرو چھُ ناوُن تہٕ کلیور چھُ ایڈجیکٹِو۔ یِتھے پٲٹھۍ وَنو أسۍ انٹیلیجنٹ مین۔ مین چھُ ناوُن، انٹیلیجنٹ چھُس ایڈجیکٹِو۔ یِتھے پٲٹھۍ چھِ أسۍ وَنان بلیک کیپ، ریڈ روز وغیرہ وغیرہ۔ یِتھَے پٲٹھۍ چھُ کٲشرِس منٛز کینٛہہ لفظ، تُہۍ بوٗزِو، مثالے، رٕژ کِتاب۔ یہِ چھُ تُہٕنٛزِ کِتابہِ منٛز، رٕژ کِتاب، وۄزُل گُلاب۔ یہِ کیٛاہ چھُ؟ رٕژ کِتاب، وۄزُل گُلاب، گاتٕلۍ ژوٗر، دیانت دار نفر۔ بچو، اتھ منٛز چھُ رٕژ، وۄزُل، گاتٕلۍ، دیانت دار۔ یِم سٲری لفظ چھِ باوٕتۍ۔ یعنی وۄنۍ آو تۄہہِ سمجھس باوُت کیٛاہ گوٚو۔ یعنی باوُت گوٚو یُس ناوتیُک صفت بیان کرِ۔ یعنی یتھ منٛز چھُ کِتابہِ منٛز تُہٕنٛدِس لیکھِتھ، باوُت چھُ سُہ لفظ یُس کُنہِ ناوتِکۍ تہٕ اِشارٕ ناوتِکۍ صفت بیان کرِ۔ مثالے چھُ یِم لیوٗکھمُت یہِ کِتھ پٲٹھۍ، وۄزُل، رٕژ کِتاب، وۄزُل گُلاب، گاٹٕلۍ ژوٗر، دیانت دار نفر۔ اتھ منٛز چھُ کِتاب چھُ ناوُت، رٕژ چھُ اَمیُک صفت، یعنی یہِ گوٚو باوُت۔ وۄزُل گُلاب، گُلاب چھُ ناوُت، وۄزُل گوٚوس باوُت۔ گاٹٕلۍ ژوٗر، ژوٗر چھُ ناوٕتۍ، یعنی ناوُت، گاٹٕلۍ چھُ باوُت۔ یِتھے پٲٹھۍ دیانت دار نفر، نفر چھُ ناوُت، دیانت دار چھُ باوُت۔ وۄنۍ ژٲرِو تُہۍ، بچو، وۄنۍ ژٲرِو یِمو لفظو منٛز باوٕتۍ۔ مثالے، مٲرۍ موٚنٛد سر، بجہِ گاڈٕ، پُرسکوٗن جاے، سدا بہار کُلۍ، منحوس شکل، جان لڑکہٕ۔ بچو، یِمن منٛز وٕچھو أسۍ گۄڈٕنیتھٕے مٲرۍ موٚنٛد سر۔ سر چھُ، مگر چھُ مٲرۍ موٚنٛد۔ یعنی سر چھُ کُنہِ چیٖزس ناو، یعنی یہِ چھُ ناوُت۔ مگر ییٚلہِ أسۍ وَنو مٲرۍ موٚنٛد، مٲرۍ موٚنٛد لفظ یُس چھُ، یہِ چھُ باوُت۔ تَمیُک مطلب گوٚو، اَتھ منٛز چھُ مٲرۍ موٚنٛد باوُت۔ پتہٕ بیٛاکھ بجہِ گاڈٕ۔ گاڈٕ چھِ، مگر چھِ بجہِ۔ یُس یہِ گاڈٕ چھِ، یَتھ منٛز چھُ اَسہِ لفظ بجہِ، یہِ چھُ باوُت۔ پُرسکوٗن جاے، یعنی پُرسکوٗن جاے۔ پُرسکوٗن جاے چھُ ناوُت، پُرسکوٗن چھُ باوُت۔ یِتھے پٲٹھۍ چھُ گاٹٕلۍ شُرۍ۔ شُرۍ چھِ، مگر چھِ گاٹٕلۍ۔ یعنی شُرۍ چھِ ناوٕتۍ تہٕ گاٹٕلۍ یُس یَتھ منٛز چھُ، یہِ چھُ باوُت۔ سدا بہار کُلۍ۔ اَتھ منٛز گوٚو سدا بہار باوُت۔ منحوس شکل۔ منحوس یَتھ منٛز باوُت۔ جان لڑکہٕ، یعنی یَتھ منٛز چھُ جان باوُت۔ تہٕ وۄنۍ چھُ یَتھ بیٛاکھ ایٚگزرسایز یِتھ سۭتۍ یورٕ کِنۍ بیٛاکھ کوسچن، یَتھ منٛز چھِ وَنان، نوٚمَن دِیِو مُتضاد لفظ۔ زیوٗٹھ، مُتضاد مطلب گوٚو اپوزِٹ لفظ۔ مثال، یَتھ پٲٹھۍ أسۍ وَنان چھِ کرٛہُن سفید، یِتھے پٲٹھۍ وَنان دۄہ راتھ۔ یَتھ منٛز چھُ کینٛہہ زیوٗٹھ، اَتھ لیکھو أسۍ ژھوٚٹ۔ بیٛاکھ چھُ زیادٕ، اَتھ گوٚو کم۔ شوٗژ، اولوٗد۔ دۄہس، بیٛاکھ لفظ، دۄہس، راتس۔ یہِ چھُ گاہے، اَتھ گوٚو اکثر۔ گاہے گوٚو کُنہِ کُنہِ، اکثر۔ بیٛاکھ چھُ بۄنہٕ کِنۍ، خٲلی جایہِ بٔرِو۔ محلہٕ خانس ڈیش ڈیش چھِ بیٛاکھ مندوٗرۍ۔ اکثر سٲلٲنۍ چھِ دۄہ ڈلوٕنی ڈیش ڈیش۔ عقیٖدت مند چھِ ڈیش ڈیش گِنٛدان تہٕ ڈیش ڈیش کران۔ مانسر چھِ اکھ ڈیش ڈیش۔ خٲلی جایہِ بَرو، مگر اَتھ چھِ بۄنہٕ کِنۍ لفظ دِتھ، یِمو لفظو سۭتۍ أسۍ یِم خٲلی جایہِ بَرو۔ مثال کے طور پر، سر، گٮ۪وان، پوٗزا، اَتہِ نیران تہٕ نکھَے۔ محلہٕ خانَس ڈیش ڈیش چھُ بیٛاکھ مندوٗرۍ، یعنی محلہٕ خانَس نکھَے چھِ بیٛاکھ مندوٗرۍ، اَتھ لَگہِ نکھَے۔ بیٛاکھ چھُ دوٚیِم، اکثر سٲلٲنۍ چھِ دۄہ ڈلوٕنی ڈیش ڈیش، دۄہ ڈلوٕنی اَتہِ نیران۔ گوٚو دوٚیِم، بیٛاکھ چھُ عقیٖدت مند چھِ ڈیش ڈیش گِنٛدان تہٕ ڈیش ڈیش کران، یعنی عقیٖدت مند چھِ گٮ۪وان تہٕ پوٗزا کران۔ بیٛاکھ چھُ لاسٹَس پٮ۪ٹھ، مانسر چھُ اکھ ڈیش ڈیش، مانسر چھُ اکھ سر۔ تہٕ بچو، أتھۍ سۭتۍ گوٚو یہِ أزیُک لیسن مکمل۔ دِیِو اجازت، اگر اللہ تعالیٰ ہن زِندٕ تھٲے، بیٛاکھ لیسن ہٮ۪تھ کرو پگاہ بیٚیہِ مُلاقات۔ باقی والسلام۔